کالس یتھ دُنیاہس منٛز، تمہِ پتہٕ تہِ کٔرِو رُت تہٕ برکات پنُن۔ عبدالرحمان صٲبن کم ٹایمس منٛز مےٚ، اگر أسۍ اتھ پٮ۪ٹھ روشنی ترٛاوو، نبی سُنٛد فرموو تعریف اللہ تعالیٰ سٕنٛز وحدانیتس پٮ۪ٹھ، سمندر تہِ پوشن نہٕ، مگر نۄقطہٕ چھُ عشق، یتھ چیٖزس نہٕ درد آسہِ۔ اکھ درد گٔے یتھ وجوٗدس، کوٚٹھِس دگ وُنِس تام، بیٛاکھ درد گٔے روٗحٕچ۔ روٗحٕچ درد چھِ بدل۔ ییٚتٮ۪تھ اقبالن کوٚر أمِس شعرس، دوٚپُن، خداوندا خداوندی دردِ سر ہے، لیکن استغفر اللہ، بندگی دردِ سر نہیں، دردِ جگر ہے۔ یِم صوٗفی بُزرگ، یِمن ہٕنٛز روشنی أتھۍ پٮ۪ٹھ یا یِمن ہُنٛد وننہٕ آیہِ، کلام آیہِ وننہٕ، یِمن اوس دود، نبی سٕنٛدِ دردُک دود اوسُکھ۔ ییٚمہِ وقتہٕ اکھ اِن پُٹ کران چھُ، آوُٹ پُٹ چھکان چھُ، یہ تھیوری ہے۔ قرآن چھُ مثال، مثل چھُ رسول خدا صلی اللہ علیہ وسلم، بے مثال چھُ رۄب۔ اس لیے یِہُنٛد ونُن چھُنہٕ ہتہٕ منٛز آسان کینٛہہ۔ یِمن چھُ آسان بُنیٲدی دِل کو چھُنہ ونان سُہ اقبال۔ یِہُنٛد روح چھُ بدل معاملہٕ آسان۔ اگر اَسہِ تبدیلی اَنہِ، تُہۍ ترٛٲیِو، بدقسمتی چھِ شیخ العالمینس کلامس چھِ انگریز کران ٹرانسلیشن اور ہم اس سے بے خبر ہیں۔ أسۍ چھِ ونان توحید۔ بہٕ چھُس فاروق صٲبس کران خیال، یہِ کٔرِن مہربٲنی کٔرِتھ توجہ میانہِ کتھِ کُن تہِ۔ فاروق صٲب، أسۍ چھِ توحید ونان واریاہ، مگر نفسہٕ چھنہٕ پتہٕے نفسِ امارٕ کتھ۔ یِمو کوٚر ڈِفاین نفس کیٛاہ گوٚو، نفسن کٔر نہٕ بدل تہٕ بدل۔ یوٚتام یہِ نفس انہِ گوٚٹ یی سمجھ اَسہِ۔ من الظلمات الی النور مونٛگ نبیَن دعا۔ یی کوٚر یِمو صوٗفی بزرگو، تصوف چھُ یی۔ تَلہٕ اگر ژٕ نیرکھ منتشر عالمہٕ منٛز، ژٕ یِکھ تتھ وعدس پٮ۪ٹھ، الست بربکم قالوا بلیٰ، مُتفق۔ اور یہِ چھُنہٕ لیکچر قرآن مجید صرف چانہِ مُسلمان آسنہٕ خٲطرٕ یا میانہِ، یہِ چھُ ابن آدم، ژٕ ہٮ۪ککھ نہٕ آدمہٕ سٕنٛدِ اولاد نِش کٕہٕنۍ دوٗر کٔرِتھ۔ حقیٖقت چھِ یہِ، أکِس اِنسانس پزِ پنُن پان پہچانُن۔ مگر سوزِ دل کیٛاہ ونہِ بے سوزِ دل والے کو؟ یوٚتام نہٕ تٔمِس دِلس منٛز درد آسہِ، یوٚتام نہٕ تڑپ تٔمِس آسہِ، نلکہٕ بہٕ وٕچھٕ ہا۔ ترٛیش ییٚلہِ آسٮ۪س، تیٚلہِ وٕچھِ نلکس۔ مقصد چھُ میون، میٲنۍ زندگی گٔے یتھ پٮ۪ٹھ صرف۔ علی محمد گِلکار صٲب ٲسۍ مشہوٗر بُزرگ، تِہنٛدِس طٲلبس نِش، عالم صٲب شاہ گوس بہٕ مطمئن کہِ نفس کیٛاہ چھُ۔ ییٚمۍ نفس پرزنوو، من عرف نفسہ فقد ربہ۔ یی ٲسۍ یِم ونان عٲرف۔ زندٕ مرُن فرموو رسول پاکو، اگر حیٲتی چھنہٕ، تِمو فرموو صاف الفاظن منٛز، یُس زندٕ مرُن زٲنِو، سُہ چھُ ہمیشہ حیات، وہ مر نہیں جائے گا۔ کانٛہہ ژٔٹِن یہِ حدیث؟ دوٚپُکھ، موت چھُ دۄیہِ قٕسمہِ، اَکہِ طرفہٕ چھُ یُن، بیٚیہِ دروازٕ چھُ نیرُن۔ بیٚیِس موتَس مُتعلِق فرمووُکھ، موتوا از قبل موتہ، مٔرِو زِندَے زٲنِو۔ اگر ییٚمۍ رسوٗلِ پاکَن ووٚن یہِ، کیٛاہ ییٚلہِ صرف شہیٖدَس ووٚن تٔمِس چھُ زِندٕ، کَتھ شہیٖدَس؟ تیٚلہِ چھُنہ رسوٗلِ پاک سُنٛد حیات؟ جسمٲنی تُہُنٛد اثر چھُ، روحِ پاک چھُنہ عالمِ ارواحس منٛز تابان۔ جسمٲنی اثر چھُ تُہُنٛد روزس منٛز، مکہ شریف، مدینہ شریفس منٛز۔ مگر اولا نوٗرِ محمد، عشق اوس جٲری ادا، بابا آدم آدم آو یژ کٲلی۔ ژےٚ ووٚنُے اقبالن، ژٕ چھُکھ تٔمِس چھُ ورلڈ مانان۔ دوٚپنَے، آدم آدم مت کہو، آدم خدا نہیں، لیکن آدم خدا کے نور سے جدا نہیں۔ یہِ درد اگر مےٚ دیُت، بہٕ بولا واریاہ، دراصل بولا بہٕ یِمن بُزرگن ہُنٛد، یِمن کُس دود اوس، یِمن بُزرگ کٕم مٔشرٲوۍ۔ أسۍ واتو نہٕ توٚتَتھ تام اَصلَس پٮ۪ٹھ، یوٚتام یِمن بُزرگن ہُنٛد، یِمو خُلاصہٕ ووٚن قرآنُک، یِمو ٹرانسلیشن کوٚر قرآنَس، قرآن پران کونا موٗدُکھ، قرآن پران گوٚے نا ژےٚ سوٗر، قرآن پران زِندٕ کیُتھ روٗدُکھ۔ مطلب چھُ یہِ کہِ قرآن چھُ اکھ بٔڑ بارٕ کِتاب، مُقدس کِتاب، مگر اَتھ چھُ سۭتی فرقان تہِ۔ اَمے چھِ وَنان غور فِکر کرن والے۔ غور فِکر کیٛاہ گوٚو؟ بے تحقیق کَتھٕے چھَنہٕ۔ اگر کانٛہہ عٲلِم مےٚ، بہٕ چھُس چیلنج ییٚتٮ۪تھ کران، وَنہِ قرآنَس منٛز چھُ من کان یا رسول اللہ، یُس ییٚتہِ اوٚن، سُہ چھُ تَتہِ تہِ اوٚن۔ یہِ وَنہِ وا کٕہٕنِس؟ یہِ چھُ مُشاہدٕچ کَتھ۔ ییٚمے پرزنوو، تَمے ووٚن أمۍ عٲرفَن، ییٚمۍ ییٚتہِ پرزنوو، سُہ چھُے تَتہِ فارغ۔ ہے، اَتھے قرآن چھُے ژےٚ گواہ۔ ہے، ییٚمۍ ییٚتہِ پہچون، تٔمۍ پہچون۔ ژٕ کۭتِس کَرَکھ یہِ اِن پُٹ، پَتہٕ ژٕ کَر آوُٹ پُٹ۔ تمہیں خود رسول مثال ہے، بے مثال رب ہے۔ بے مثال کے بارے میں آپ کوئی مثال نہیں دے سکتے ہیں، لیکن رسول نازنین کے بارے میں آپ کو وہ رحمت للعالمین، آپ کسی آدم کی اولاد کو اس کی رحمت سے خارج نہیں کر سکتے ہیں۔ اگر مےٚ چھُ ییٚتٮ۪تھ موقعہٕ دِہن برونٛٹھ پہنتھ، ہندو دھرمس منٛز تہِ چھِ پانٛژھ چیٖز، بہٕ چھُس مۄختصر ونان۔ مُسلمانن منٛز چھِ پانٛژھ چیٖز، ہر کانٛہہ پیروکارس مُتعلق چھُ غلط ونُن، گۄناہ ونُن تٔمِس اگینسٹ۔ کیٛازِ ہر کانٛہہ پیروکار چھُ خۄداے سۭتۍ ژھانٛڈان، چاہے شِو چھُس ونان، چاہے شِو۔ اس کی طرف ہے، أمِس چھُ گۄڈے آمُت سُہ ترٛاونہٕ اَتھ روحس۔ مگر بدقسمتی، اَتھ کھوٚت پٮ۪ٹھ واریاہ ملبہٕ۔ ملبن کٔر کٲم، تٔمۍ ووٚن ییٚمہِ عقلہِ سۭتۍ پتہٕ، "اے خۄدایَس بغٲر چھُنہٕ معبوٗد کٕہٕنۍ۔ ارے تمہیں نفس امارہ کی پتہ نہیں، معراج منٛز لیوٚکھمو پہلے نبض پہ، فرموو رسول پاکو، یہِ ژےٚ ٲسی، یا رسول اللہ، تۄہہِ چھو شیطان؟ بے شک میں نے مومن اس کو بنایا۔ ژٕ بنووُتھ مومن، ہے، اخوانا کتہِ چھُ؟ ژٕ چھُکھ ژھٕنان عٲلِم تہٕ عٲلِم، کیٛازِ چھُکھ یتھ منٛز تہِ کران ژٕ مخالفت؟ یِم بُنیٲدی ژےٚ مسلہٕ چھِ، بُنیادِ آدم ونان۔ نتیجہ آو، دِژ نہٕ بولنے۔ مےٚ کٔر ماجن عٲلمن سۭتۍ کتھ، دوٚپ، "آپ کا شیطان مومن ہوا؟" مےٚ تہِ ؤنۍ تو، مےٚ ہسا چھُ تڑپ۔ لیکن کوئی جواب نہیں، یہِ چھُ خۄدایَس پتہ، مےٚ تیٚلہِ کیٛاہ ژٕ پران؟ مےٚ تیٚلہِ کیٛازِ ووٚن نہٕ أمِس اشرف المخلوقات، شرف کیٛاہ چھُے ژےٚ؟ چار پانٛژھ خۄدایَس رسوٗلَس پتہٕ پوٚز وَنان، مےٚ چھُ اوٚش یِوان۔ ییٚمہِ وقتہٕ مےٚ یہِ کَتھ بوٗز، وۄنۍ چھُس بہٕ ژَٹان۔ دوٚیمہِ دۄہ لوٚگُس بہٕ ہوٗنِس نظر ترٛاونہِ۔ میرے آنکھوں میں آنسو آ گئے۔ میرے نفس میں اور اس کے نفس میں کیا؟ اللہ تعالیٰ سُنٛد قسم، تٔمۍ سٕنٛدِ کُنڈُک مےٚ ہوٗن مےٚ پتہٕ پتہٕ اوس پکان۔ روٚٹ سُہ عربٕے وٲلۍ اَکہِ دۄہ۔ دوٚپُن، "تمہارا نام کیا ہے؟" مےٚ دوٚپ، "میرا نام انسان ہے۔" تٔمِس تہِ اوس کنفیوجن اکھ۔ ہوٗن گوٚو یِتھ کٔنۍ کھڑا۔ دوٚپُن، "آپ کیا بولتے ہیں؟ ہم سب انسان ہیں، کچھ کتے بھی ہے، کچھ سانپ بھی ہے۔" تُہۍ وٕچھِو ہوٗنۍ سٕنٛز کھسلت۔ ہوٗنِس چھِ صفت، اگر گاو آسہِ موٗمٕژ، گامَس منٛز اگر کانٛہہ آسہِ ییٚتہِ بوے، عزیٖز اولاد، سُہ چھُ بیٚیِس ہوٗنِس نہٕ دِوان کھٮ۪نَے۔ تٔمِس چھِ پَنٕنۍ کھسلت دِوان۔ تہٕ ژےٚ کۄس کھسلت چھے؟ ژٕ نَے وٕچھَکھ نہٕ یِم کھسلت وٕنہِ۔ ژےٚ منٛز چھِ اللہ، مولانا روٗم چھُ وَنان، یہِ دُنیا چھُ صغیٖر، مگر ژٕ کبیٖر۔ ژٕ نہ گوٚکھ نہٕ پننِس پانس واقفٕے۔ پران پران پر گٔے خٲلی، یِم خر گٔے۔ مےٚ تگان ژٕ وَنکھ حدیث ساس، بہٕ وَنَے لَچھ۔ ژٕ وَنکھ قرآن، میں اگر اردو سے مت بول، میں بولوں گا آپ کو۔ اس سے کیا رزلٹ آپ کو نکل گیا؟ اس سے رزلٹ یہ نہیں گیا، ٹکراؤ آپ نے اٹھایا۔ حضور آئے ٹکراؤ کھڑا کر۔ ژٕ چھُکھ یتھ دُنیہٕچِس کشمکشس منٛز، أسۍ چھِ روحٲنی نفسس کشمکشس منٛز۔ ژٕ بوزکھ نہٕ سٲنۍ کتھ، ژےٚ گژھی پانس نۄقصان۔ ژٕ بوزکھ نہٕ شیخ العالمہٕ سٕنٛز کتھ، ژٕ بوزکھ نہٕ دستگیٖر صٲبنس کتھ، تٔمِس ووٚن ماجہِ، پوٚز ٲسۍ ونان، تمہیں نقصان خود کو ہے۔ ژٕ چھُکھ تھٲوِتھ اتھ پردٕ کتھ۔ قرآنِ مجیٖد چھُے ژےٚ غور و فِکر کرن والٮ۪ن۔ ژٕ کر یتھ کتھِ ڈِفاین۔ یُس ییٚتہِ اوٚن، سُہ تَتہِ تہِ اوٚن۔ ژٕ کر ڈِفاین ژٕ اَتھ قومی ژٕ سمجھان، اوٚن کَتھ چھِ وَنان۔ او ژےٚ پَتہٕ نہٕ من عرف نفسہ فقد ضل۔ ژےٚ اچھا، ییٚمۍ ژےٚ یہِ ووٚننَے، تٔمِس ووٚنُکھ یورٕ یہِ۔ تٔمِس ووٚنُکھ ژٕ غلط، یہِ چھُ پرٛانَس ووٚنُکھ، ہے، یہِ چھُنہ شِوِزم وَنان۔ ارے دیکھو یہ کیا کہہ رہا ہے۔ اَسہِ چھُنہٕ شیخ العالمُن کینٛہہ، مگر أمۍ سُنٛد کلام سۭتۍ چھُ أمۍ سُنٛد حیٲتی تہِ زِندٕ۔ ژٕ ہاو پَنُن، ژٕ چھُکھ قرآن و حدیث، قرآن مُطٲبِق وَن۔ حدیث تہِ وَن۔ ژٕ وَن نفسا مار کیٛاہ گوٚو؟ بہٕ نیرے زنٛگہِ تٔلۍ۔ اگر ژٕ مےٚ چیلنج کرکھ، میں کچھ بھی کرنے کے لیے تیار ہوں۔ سچ کے لیے۔ وہ چھُ آفتاب، اَتھ چھُ پانہٕ نبی سُنٛد پاور دِوان سپورٹ۔ اس لیے ہمیں سوچنا چاہیے، ہمیں سننا چاہیے، ہم کس مقصد کے لیے ادھر آئے۔ باقی والسلام، یہِ اوس واریاہ وَنُن۔